مِلیو۔ دیشوٕنۍ گٔے مستانہٕ تے حسنہٕ والیا۔ اَمہِ چانہِ حسنُک بوزوٕنۍ گٔے دیوانہٕ تے ہا حسنہٕ والیا۔ وشمس رویس چشمہٕ وندے۔ جانانہٕ تے۔ واللیل مویس شان کرے۔ مژ گانہٕ تے۔ چھِم تٲرۍ بٔرۍ بٔرۍ آبِ عشقو۔ پٲرۍ لگے بو۔ یہِ کُس دِوان آلو؟ مولانا غلام نبی مبارکی صٲب۔ یِم کیٛاہ ٲسۍ؟ تمے آسہِ واز آمٕژ میٲنۍ کتھ تۄہہِ جوانن برا۔ ییٚتہِ تھٲیتن ناو کانٛہہ پانس دیوبندۍ، کانٛہہ تھٲیتن بریلوی، کانٛہہ تھٲیتن اہل حدیث، کانٛہہ تھٲیتن جمٲعت۔ ییٚتہِ چھُ صوٗفی رنگ کٲشرِس وَژھِ منٛز۔ ییٚتہِ چھُ کٲشرِس صوٗفی رنگ وَژھِ منٛز۔ سمجھ آوا؟ پادن بملے لال یِکھنا مہمان تے، پادن بمل لال یِکھنا ہا حسنہٕ والیا، دیشوٕنۍ گٔے مستانہٕ تے، اَمہِ چانہِ حسنُک بوزوٕنۍ گٔے دیوانہٕ تے، ہا حسنہٕ والیا۔ پُشتے براقس گوٚو سوارا، نیلہِ رواقس، سبعِ طباقس سٲر کوٚرنس۔ اکہِ آنہٕ تے۔ کیٛاہ وَنان مُبارکی صٲب؟ دَپان ستن طبقن کوٚر ٹٲٹھۍ نبیَن سٲر، مگر کۭتِس کالس؟ اکہِ آنہٕ تے۔ بقیہ کلام پرو نمازِ پتہٕ، وما علینا الا البلاغ المبین۔